بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I am Atar ul Haq from UPS Sheikh Mala Tikipora, your history teacher. I welcome all the students of eighth class in the today's history video lecture. In the previous video lecture, we discussed about the background of the chapter From Trade to Territory. پٔتمِس لیسنس منٛز سا کوٚر اَسہِ ڈِسکس کہِ کِتھ پٲٹھۍ ہسا یُس سلطان اورنگزیب علیہ رحمہ سٕنٛدِ مرنہٕ پتہٕ ہسا مۄغل ہسا روٗدۍ علامتی بادشاہ۔ یِمو ہسا گوٚو، یِہُنٛد طاقت ہسا گوٚو کم اور طاقت ہسا کوٚر gain East India company. East India company کیٛاہ سا ٲس؟ ایسٹ انڈیا کمپنی نہ سا ٲس نہٕ ہندوستانٕچ کمپنی کینٛہہ، بلکہِ یہِ ہسا ٲس انگلستان یا یتھ انگلینڈ آز ونان چھِ، انگلینڈٕچ اکھ ٹریڈنگ کمپنی، یِمو ہسا 1600 ؤری، یعنی سن 1600س منٛز، یعنی 1600 AD یس منٛز، East India Company acquired a charter from the ruler of England, Queen Elizabeth First, granting it the sole right to trade with the East. 1600 عیسوی منٛز ہسا أمۍ کمپنی، یعنی ایسٹ انڈیا کمپنی ہسا کوٚر حٲصِل اکھ چارٹر اکھ کوین ایلزبتھ فرسٹس نِش کہِ تِم ہسا کرن اکیلا، یعنی کُنی یی کمپنی ہسا کرِ ایسٹس سۭتۍ کاروبار۔ امیُک مطلب اوس کہِ یورپس منٛز ہسا ہیٚکہِ نہٕ بیٚیہِ کانٛہہ تہِ ٹریڈنگ گروپ انگلینڈ یا انگلینڈس منٛز کانٛہہ تہِ بیٚیہِ تجارتی قٲفلہٕ نسا ہیٚکہِ نہٕ یِمن سۭتۍ یہِ کمپیٖٹ کٔرِتھ، یعنی ایسٹ انڈیا سۭتۍ کرِ نہٕ کمپیٖٹ کینٛہہ۔ یہِ چارٹر ہسا اوس یِمن دِوان یہِ فیزِبِلٹی کہِ کٕہٕنۍ کمپنی ہسا ہیٚکہِ نہٕ اِہِنٛدِ مُلکٕچ ایسٹس سۭتۍ کاربار کٔرِتھ۔ تہٕ امہِ چارٹر سۭتۍ ہسا درٛاے یِم ایسٹس کُن کاربار کرنہٕ خٲطرٕ۔ ایسٹس منٛز اوس زیادٕ تر یِوان، یُس ساوتھ انڈیا چھِ، یہِ چھُ وٕنکیٚنس تہِ مسالو خٲطرٕ مشہوٗر۔ تہٕ یورپس منٛز اوس مسالن ہُنٛد اکھ جان مارکیٹ اکھ۔ یُس یہِ ایسٹ انڈیا کمپنی ہندوستان یا انڈونیشیاہس منٛز آے، یِم ہسا ٲسۍ کینٛہہ جان پروڈکٹس ٲسۍ ییٚتہِ، یعنی کاٹن فلیس یا سِلک، تہٕ بیٚیہِ ہسا اوس ییٚتہِ یا یِم ہسا مسالن منٛز اَسہِ رۄنٛگ چھِ یا پِپر چھِ یا سبز ٲلہٕ چھِ یا باقی مسالہٕ چھِ، یِمن تہِ ہسا اوس جان مارکیٹ یورپس منٛز۔ یُس یہِ کمپنی ٲس، ایسٹ انڈیا کمپنی، أمِس نسا اوس نہٕ کمپٹِشنا کینٛہہ، یہِ اوس سستہٕ نِوان مال تہٕ کٕنان درٛوگ۔ یِتھ کٔنۍ مرکنٹایل ٹریڈنگ کمپنی یۄس ٲس تِمن دۄہن پتھ کالہِ، یِم ٲسۍ پرٛافٹ کران یِتھ پٲٹھۍ گین کہِ ایکسکلوٗڈ ٲسۍ یِم کران کمپٹِشن۔ کمپٹِشن نسا گوٚژھ نہٕ آسُن۔ یِتھ کٔنۍ مثال کے طور پر عام طور أسۍ پننٮ۪ن گامن منٛز تہِ وٕچھان، اگر ییٚتہِ أکِس دُکاندار آسہِ، اکھ دُکاندار آسہِ کِریانُک، سُہ چھُنہٕ یژھان بیٛاکھ دُکاندار گژھِ کِریان کٕنُن کینٛہہ۔ یعنی سول کمپِٹیٹرس گوٚژھ نہٕ یِمن، أمِس گژھِ پانے یہِ ہسا سورُے کینٛہہ، گامس گوٚژھ اَکُے دُکان آسُن، دُکاندار یی یژھان۔ مرکنٹایل کیٛاہ گوٚو؟ Mercantile means a business enterprises that makes profit primarily through trade by buying goods cheap and selling them at higher prices. یُس یہِ رایل چارٹر، یعنی چارٹر کیٛاہ گوٚو؟ یُس یہِ یِمن یہِ ہسا یہِ لایسنس اَکہِ قٕسمٕچ یُس یِمن کویٖن ایلزبتھ فرسٹن ٲس دِژمٕژ، یہِ ہسا ہیٚکہِ ہے صرف، یہِ ہسا اوس ہٮ۪کان رُکٲیِتھ صرف یِم ہسا انگلینڈٕکۍ یِم ہسا تٲجر ٲسۍ، تِم ہٮ۪کہٕ ہن نہٕ ہندوستان یِتھ یا ایٖسٹس منٛز یِتھ، مگر یہِ نسا ہیٚکہِ ہے نہٕ رُکٲیِتھ باقی یوٗرپین یوٗرپَس منٛز یِم باقی پاور ٹرٛیڈِنٛگ کمپٔنیٖز آسہٕ یا کہِ تِم اَژَن ایٖسٹَس منٛز کاربار خٲطرٕ۔ ییٚلہِ ہسا گۄڈٕنیُک جہاز آو ہندوستان ایٖسٹ انڈیا کمپٔنی ہُنٛد، یعنی ایٖسٹ انڈیا کمپٔنی ییٚلہِ ہسا گۄڈٕنِکۍ پھِرِ تجارتٕکۍ غرضہٕ ہندوستان یا ییٚمہِ کوسٹ ذٔریعہٕ آے ہندوستان کُن، ہندوستان کِس یُتھُے ہسا تِم سمندرس منٛز وٲتۍ، آلریڈی ہسا ٲسۍ پورتگالٕکۍ یا پورچُگیٖز ہسا اوس آلریڈی اسٹیبلش کٔرمٕژ پنٕنۍ پریزنس ویسٹرن کوسٹس منٛز، یعنی یُس تِمو ہسا ٲس ہندوستانس منٛز پنٕنۍ بیس بنٲومٕژ گواہس منٛز۔ حقیٖقت ہسا چھِ یہِ کہِ واسکو ڈی گاما، یُس ہسا اکھ پرتگیٖز ایکسپلورر اوس، ییٚمۍ ہسا ڈسکور کوٚرمُت چھُ ہندوستانُک سی روٗٹ 1498 منٛز۔ 17مہِ صدی ہٕنٛدِس گۄڈٕنِکِس وقتس منٛز یِم ہسا ڈچ ٲسۍ، یعنی نیدرلینڈ یا ہالینڈ والینڈ، یِم تہِ ہسا یِہِنٛدۍ یِم ایکسپلورر، یعنی وَتہٕ نَنہِ کَڑَن وٲلۍ، تِم تہِ ہسا ٲسۍ پاسِبِلٹیٖز آف ٹرٛیڈ وٕچھان اِنڈین اوشنَس منٛز۔ أتھی دوران ہسا آے فرٛنچ ٹرٛیڈ تہِ یور۔ فرٛنچ ٹرٛیڈٲرٕس تہِ ہسا آے ہندوستان۔ تہٕ پرٛابلِم ہسا گٔے یہِ کہِ یِم تمام کمپٔنی، چاہے ڈچ کمپٔنی یا ایٖسٹ انڈیا کمپٔنی یا فرٛنچ ٹرٛیڈِنٛگ کمپٔنی، پرٛابلِم ہسا ٲس یہِ کہِ یِم سٲری ہسا ٲسۍ اِنٹرٛسٹ ہِوی چیٖز ہٮ۪نَس منٛز، یعنی کاٹن، سِلک، پیپر، کلووز، کارڈِمم، سِنِنم، یِم ہسا ٲسۍ سٲری ڈِمانڈس۔ دَپان اَتھ دوران کیٛاہ گوٚو؟ ییٚلہِ ہسا کمپِٹِشن ہُریاو، کمپِٹِشن منٛز ہسا گٔے، یِمن ہسا گوٚو پانہٕ ؤنۍ تضاد۔ تضاد کِتھ کٔنۍ گوٚو؟ کہِ ییٚلہِ ہسا واریاہ کمپٔنی آے أکسٕے نفرس نِش یا أکسٕے جایہِ ٲسۍ یِم سامان تُلان یا گُڈس ٲسۍ ہٮ۪وان، یِمن ہسا گوٚو پرٛابلِم گٔے یہِ کرٛییٹ کہِ اگر ہسا ہیوٗے سامان سٲری ہٮ۪ن، مٹیٖریل آسہِ ہیوٗے، اَتہِ سا گژھِ پرٛابلِم یہِ کرٛییٹ کہِ ڈِمانڈ ہسا گژھِ زیادٕ۔ ڈِمانڈ یُتھُے زیادٕ گٔے، پرٛایس تہِ ہسا گژھِ ہاے، مگر پرٛافِٹ، ییٚمہِ خٲطرٕ یِم ٹرٛیڈِنٛگ کمپٔنی یور آسہٕ آمژٕ، یہِ ہسا گژھِ کم۔ تہٕ اَتھ دوران ہسا گوٚو یِمن اکھ أکِس کمپٔنی ہُنٛد حسد پٲدٕ۔ حسد ہسا گوٚو اَمہِ آیہِ پٲدٕ کہِ یُس سا یِم ہسا لٔگۍ اکھ أکِس پتہٕ، یِم کمپٔنی، چاہے ایٖسٹ انڈیا کمپٔنی لٔج، فرٛنچ ٹرٛیڈِنٛگ کمپٔنی یا ڈچ ٹرٛیڈِنٛگ کمپٔنی، اکھ أکِس ہسا لٔگۍ یِم پتہٕ۔ یِم ہسا لٔگۍ اکھ أکۍ سٕنٛدۍ جہازن بٕتھِ یِنہِ یا ڈُباونہِ سمندرس منٛز، تاکہِ کمپِٹیٹرسٕے ٲسۍ یِم ہٮ۪وان غٲب کرُن۔ تہٕ اَتھ دوران ہسا لٔگۍ، وۄنۍ ہسا یُس یہِ ٹرٛیڈِنٛگ کمپٔنی یَتھ جہازن منٛز پنُن سامان ٲسۍ پکناوان، یہِ سامان ہسا روٗد نہٕ وۄنۍ سامان سۭتۍ تام محدوٗد کینٛہہ، مسالنٕے تام محدوٗد، وۄنۍ ہسا پیوٚو اَتھ ویپن تہِ تُلُن سۭتۍ، تاکہِ یِم ہسا ہٮ۪کن پنٕنۍ گُڈس پرٛیوینٹ کٔرِتھ، تاکہِ یِمن ہسا گژھِ نہٕ نۄقصان۔ ییٚمہِ سۭتۍ ہسا گٔے مُختٔلِف جنگ ہسا گٔے یِمن کمپٔنین، لڑایہِ گٔے اَتھ ہندوستانس منٛز، یُس ہسا کینٛہہ، مطلب، واریاہ ٹریجڈی ہسا گٔے یِہنٛزن جہازن سۭتۍ تہِ، ییٚمۍ ہسا پتہٕ لاسٹس پٮ۪ٹھ کمپٔنی ہسا ہیٚکہِ نہٕ کُنی زٔنی وۄنۍ کاربار کٔرِتھ کینٛہہ، تِمن ہسا ہیوٚک، تِم ہسا پیٚیہِ مجبوٗر گٔے تِم پالِٹِکسس تہِ اَتھ منٛز ژاننہٕ خٲطرٕ، کیٛازِکہِ تِہنٛدِس یُس مارکیٹ ہسا گوٚو ڈاوُن، تِمو ہسا کوٚرُکھ وۄنۍ پنُن مُلکُک یُس پالِٹِکس، سُہ ہسا ژونُکھ اَتھ منٛز، یُس ہسا أسۍ نٔیِس لیکچرس منٛز انشاءاللہ پرو۔ السلام علیکم ورحمۃ۔